ثمامہ اوٚنُکھ رٔٹِتھ، اکہِ قبیلُک سردار، ییٚمِس سٮ۪ٹھاہ غروٗر اوس، ییٚمِس سٮ۪ٹھاہ فخر اوس پننہِ سردٲری پٮ۪ٹھ۔ یہِ اوٚن صحابو گرفتار کٔرِتھ تہٕ گوٚنٛڈُکھ مسجد نبویس منٛز أکِس تھمبس، أکِس ستوٗنس۔ نبی علیہ السلامس وٲژ شیٚش، ثمامہ اوٚنُکھ گرفتار کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم آے مسجد نبویس اندر۔ ثمامہن ییٚلہِ نبی علیہ السلام وُچھ، أمۍ تھٲے پننہِ چشمہٕ بند تہٕ سر جُکووُن۔ نبی علیہ الصلوۃ والسلام فرمووُس، ثمامہ، تلہ اکھ نظر دِتھ یتھ رویے مبارکس کُن۔ اکھ نظر وُچھ یتھ رویے مبارکس کُن تہِ۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھُنہٕ یوٗتاہ کٲنٛسہِ ہُنٛد روے ناپسند، یوٗتاہ روے تُہُنٛد چھُ مےٚ ناپسند۔ بہٕ چھُس نہٕ کٲنٛسہِ سۭتۍ تیوٗتاہ بغض تھاوان عربس منٛز، یوٗتاہ مےٚ بغض چھُ تُہُنٛد۔ بہٕ نہ حض وٕچھے چٲنِس رویس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابن کھوٚت بڑٕ طیش أمِس ثمامہ سُنٛد امہِ اندازِ کلام کرُن نبی علیہ السلامس سۭتۍ۔ صحابن فرموو، مہ ؤنِوہُس کینٛہہ، ترٛٲیہُن یَلہٕ۔ دوٚیمہِ دۄہہِ آو رسول کریم علیہ السلام، فرمووُس، ثمامہ، اگر نہٕ ژٕ ایمان تہِ انکھ، اے ثمامہ، کانٛہہ غم چھُنہٕ، تلہ اکہِ پھِرِ وٕچھ تہٕ یتھ رویے انورس کُن۔ اکھ نظر تراونہٕ سۭتۍ کیٛاہ بگڑی ژےٚ؟ اکھ نظر تراونہٕ سۭتۍ کیٛاہ فرق پیٚیی ژےٚ؟ ثمامہ لوٚگ عرض کرنہِ، دوٚپُن، مےٚ چھُ ساروی کھۄتہٕ زیادٕ روے ناپسند تُہُنٛدُے یا رسول اللہ۔ یوٗتاہ مےٚ تُہُنٛد چھُ روے ناپسند، مےٚ چھُنہٕ یوٗتاہ کٲنٛسے ہُنٛد روے ناپسند۔ بہٕ چھُس نہٕ پسندٕے کران تۄہہِ کُن وٕچھُن۔ نبی علیہ السلام فرموو صحابن، مہ ؤنِوہُس کینٛہہ۔ ترٛیٚیمہِ دۄہہِ آے، فرمٲیِس، ثمامہ، اکھ نظر تراونہٕ سۭتۍ تہِ کیٛاہ گژھِ؟ اکے لٹہِ وٕچھُن یہِ رویے انور تہِ کیُتھ چھُ۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ ووٚن تۄہہِ، مےٚ چھُ تُہُنٛد روے ناپسند، مےٚ چھُنہٕ پسندٕے تُہۍ۔ صحابن فرموو، یہِ ترٛٲیہُن یَلہٕ، کٔرِہُن آزاد۔ ثمامہ ییٚلہِ آزاد کوٚرُکھ، ثمامہ ییٚلہِ نٮ۪بر درٛاو، یہِ اوس چوٗنٛکہِ سردار، أمِس اوس اللہ تعالیٰ ہن بڑٕ فہم دیُتمُت۔ ثمامہ دپان، مےٚ ووٚتھ دِلس منٛز خیال، ثمامہ، ییٖتیٛاہ سخت کلمہٕ، یوٗتاہ سخت کلام نبی علیہ السلامس سۭتۍ، امہِ باوجوٗد دوٚپ یِمو صحابن، أمِس مہٕ ؤنِو کِہیٖنۍ، ترٛٲیہُن یَلہٕ۔ مےٚ کیٛاہ گژھِ اگر بہٕ اکہِ لٹہِ رویے انورس کُن نظر ترٛاوٕ تہِ؟ بہٕ وٕچھِ تہِ یہِ رویے مبارک کیُتھ چھُ۔ ثمامہ کران بیان، بہٕ لوٹیووُس واپس۔ امہِ پتہٕ ییٚلہِ مسجد نبویس منٛز ووتُس، مےٚ وُچھ پننٮ۪ن یارن درمیان تشریف اشرف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ رویے مبارکس کُن نظر ترٲو، مےٚ دِژ رویے مبارکن گوٲہی، ثمامہ، اللہ تعالیٰ سُنٛد چھُم قسم، یہِ روے ہیٚکہِ نہٕ کٲنٛسہِ اپزٲرۍ سُنٛد روے ٲسِتھ۔ یہِ روے ہیٚکہِ نہٕ اپزٲرۍ سُنٛد روے ٲسِتھ۔ یہِ چھُ پٔزۍ۔ ثمامہ کران بیان، بہٕ آوُس، بیوٗٹھُس دو زانو۔ نبی علیہ السلامو فرموو، ثمامہ، ژےٚ آزاد کوٚرُکھ، نیر۔ دوٚپُن، ییٚلہِ نہٕ بہٕ آزاد چھُس وۄنۍ یژھان گژھُن، تیٚلہِ چھُہوم کران آزاد۔ وۄنۍ چھُس نہٕ بہٕ آزٲدی یژھنٕے، وۄنۍ چھُو تُہۍ مےٚ آزاد کران۔ فرمووُس، مطلب کیٛاہ چھُ چون؟ عرض کوٚرُن، دوٚپُن، پنُن دستہِ مبارک کٔڑِو نٮ۪بر، بہٕ چھُس کلمہٕ پرنہٕ خٲطرٕ تیار۔ اشہد ان لا الہ لمن اطاب الکلام۔ سٲنۍ مشکلات چھِ چٲنِس علمس، سٲنۍ تکلیف چھِ چٲنِس علمس اندر۔ یِم اَسہِ أنٛدٕرۍ تکلیف چھِ، یِم اَسہِ نیٚبٕرۍ تکلیف چھِ، تِم چھِ چٲنِس علمس اندر۔ آغا، از کر سٲنۍ تِم تکلیف دوٗر، از کر سٲنۍ تِم مصیبت دوٗر، از کر سٲنۍ سۄ پریشٲنی دوٗر، از کر سٲنۍ جٲیز حاجت روا۔ رۄبا، واریاہ کورِ مٲلۍ چھِ یتھ مجلسہِ اندر، یِمن کمر چھُ جُکیومُت امہِ پریشٲنی سۭتۍ، کورِ گٔے بالغ۔ کٲنٛسہِ چھِ ترٛےٚ کورِ، کٲنٛسہِ چھِ ژور کورِ، مےٚ چھِ زٕ کورِ پانس۔ مُمکِن تۄہہِ منٛز آسن ترٛےٚ کٲنٛسہِ، ژور کٲنٛسہِ، پانٛژھ کٲنٛسہِ۔ حالات تہِ چھِنہٕ تِم وٕنکیٚس کینٛہہ، حالات تہِ چھِ بڑٕ کٔشیٖر۔ کورِ مٲلِس چھُ بٕجر یِوان جوٲنی منٛز، یہِ چھُ بٕجرس پٮ۪وان جوٲنی منٛز، أمِس چھُ غم بٕڈراوان جوٲنی منٛز۔ کورٮ۪ن ہُنٛد غم، کورٮ۪ن ہُنٛد تکلیف۔ اے عرشٕکہِ آغا، اے عرشٕکہِ میانہِ آغا، کر کورِ مالٮ۪ن پردٕ پوشی، کر گوٚبرٕ مالٮ۪ن پردٕ پوشی۔ رۄبا، کر سانٮ۪ن کورٮ۪ن پردٕ پوشی، کر سانٮ۪ن ماجٮ۪ن پردٕ پوشی۔ اے عرشٕکہِ آغا، کر سانٮ۪ن گرٕ والٮ۪ن پردٕ پوشی۔ سانٮ۪ن جوانن کر عزتس رٲچھ۔ جوانو، پننِس عزتس کٔرِو حفاظت۔ ژۄپٲرۍ چھِ فتنہٕ، سٲری چھِ، سارے کوٗشِش چھِ جوانن پٮ۪ٹھ یِوان کرنہٕ۔ تمام آزمٲیشن منٛز چھُ جوان یِوان گُزارنہٕ کہِ کُنہِ پٲٹھۍ گوٚژھ یہِ پننہِ دیٖنہٕ نِش ہٹُن، پننہِ اسلام نِش ہٹُن۔ یہِ گوٚژھ کُنہِ پٲٹھۍ نبی علیہ الصلوۃ والسلام سٕنٛدِ طریٖقہٕ نِش ہٹُن، صحابن نِش گوٚژھ یہِ کُنہِ پٲٹھۍ دوٗر سپدُن۔ پننِس دیٖنس کٔرِو رٲچھ، پننِس اسلامس کٔرِو رٲچھ، پننِس اسلامس کٔرِو رٲچھ، پننِس منہجس کٔرِو رٲچھ، پننِس طریٖقس کٔرِو رٲچھ، پننِس نہجس کٔرِو رٲچھ۔ اللہ تعالیٰ کٔرنو تُہنٛزن جوٲنین حفاظت، اللہ تعالیٰ تھٲینو تُہنٛز جوٲنی بے داغ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم، بعد أعوذ بالله من الشيطان الرجيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عمر رٲوٕم در تباہی، یا الٰہی عفو کر۔ کٔر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تباہی، یا الٰہی عفو کر۔ عمر سوٗرم گۄناہ کٔری کٔری، سیاہ موے وۄنۍ چھۄتیوم۔ عمر سوٗرم گۄناہ کٔری کٔری، سیاہ موے وۄنۍ چھۄتیوم۔ کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تبٲہی، یا الٰہی عفو کر۔ نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبَے کوٚرُم۔ نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبَے کوٚرُم۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تبٲہی، یا الٰہی عفو کر۔ اُمتی چٲنِس نبی سُنٛد چھُس محب چار یار۔ اُمتی چٲنِس نبی سُنٛد چھُس محب چار یار۔ ستر کٔرۍزٮ۪م چھم سیٲہی، یا الٰہی عفو کر۔ عمر رٲوٕم در تبٲہی، یا الٰہی عفو کر۔ حمد و ثنا، بزرگی تہٕ برتری اللہ تعالیٰ ہس تہٕ سزاوار، ییٚمۍ رۄبن اسہِ یہِ توفیق کوٚر عطا۔ أسۍ چھِ وٕنکیٚس پنٕنۍ پان گۄڈٕنِکِس شبس اندر لبن، کٔرِن اللہ تعالیٰ سٲنِس حقس منٛز قبوٗل۔ رۄبا، ییٚتہِ نیرنہٕ برونٛہٕے کر سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن مغفرت، کر سانٮ۪ن عیبن پردٕ پوشی۔ اے رۄبا، از ییٚمِس تہِ جٲیز حاجت تٔمِس کر روا، رۄبا، سٲنۍ جٲیز حاجت کر روا۔ از ییٚمِس تہِ پریشٲنی، تس کر سا دوٗر۔ کر سانٮ۪ن بیمارن شفا، حاضر غائب بیمارن شفا۔ آمین یا رب العالمین۔ درود و سلامن ہٕنٛز بٲرِش ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ سٲنۍ رہبر تہٕ سٲنۍ رہنما، ییٚمہِ اُمتٕکۍ سردار تہٕ ییٚمہِ اُمتٕکۍ غمخوار۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ بعد از حمد و ثنا تہٕ درود و سلام۔ ییٚلہِ قیامت بپا گژھِ، جنت تہٕ جہنم یی قریب اننہٕ۔ جنتس اندر آسن تمام نعمتہٕ موجود اور سُہ جنت آسہِ پرٛٮ۪تھ غلاظت نِش پاک۔ قرآن مجیدس منٛز رۄب فرماوان، "ومساكن طيبة في جنات عدن"۔ جنت آسہِ پاکیزٕ قیام گاہ، ییٚمِچ میٚژ زعفرانٕچ آسہِ، ییٚمِکۍ محلات چاندِ ہٕنٛدۍ تہٕ سۄنہٕ سٕنٛدۍ آسن، ییٚمچہِ سیرِ نبی رحمتو کوٚر بیان صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ سیٖر آسہِ سۄنہٕ سٕنٛز، بیٛاکھ سیٖر آسہِ چاندِ ہٕنٛز۔ یۄس درمیانس اندر یِمن میٚژ ضروٗرت پیٚیہِ، تتھ میٚژِ آسہِ کستوٗری ہُنٛد مُشُک یِوان۔ جنتٕکۍ سنگریز آسن موتی تہٕ یاقوٗتٕکۍ بنیمٕتۍ۔ من دخلها ينعم ولا يبأس۔ یُس جنتس اندر دٲخل گوٚو، سُہ کرِ عٲش، تس گژھِ نہٕ زانٛہہ تہِ تکلیف۔ کٔرِن یتھ جماعتس رۄب جنتس اندر دٲخل۔ یُس جنتس منٛز دٲخل گوٚو، من دخلها ينعم ولا يبأس، سُہ کرِ ہمیشہِ عٲش، تس گژھِ نہٕ زانٛہہ تہِ تکلیف۔ ويخلد ولا يموت۔ یُس جنتس منٛز دٲخل گوٚو، سُہ روزِ ہمیشہِ زِندٕ، تس یی نہٕ زانٛہہ تہِ موت۔ لا تبلى ثيابهم۔ یُس جنتیس لباس دِنہٕ یی، نبی رحمت علیہ السلام فرماوان، سُہ لباس گژھِ نہٕ زٕہٕنۍ تہِ پرٛون۔ ولا يفنى شبابهم۔ جنتس اندر یۄس جوٲنی اللہ تعالیٰ جنتین عطا کرِ، سۄ جوٲنی گژھِ نہٕ زٕہٕنۍ تہِ فنا۔ جنتس اندر کرِ اللہ تعالیٰ جنتین تیوٗتاہ عطا، یوٗتاہ تِم خۄش گژھن۔ نبی علیہ السلامو فرمو، تمام ارمان گژھن امہِ جنتی سٕنٛدۍ پوٗرٕ۔ عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، إني لأعلم آخر أهل النار خروجا منها وآخر أهل الجنة دخول الجنة۔ نبی علیہ السلامو فرمو، سُہ شخص یُس ٲخری یی جہنم منٛز آزاد کرنہٕ، تمہِ پتہٕ گژھِ نہٕ جہنمس منٛز کٕہٕنۍ تہِ آزاد۔ یُس ٲخری جہنم منٛز آزاد یی کرنہٕ تہٕ ٲخری آسہِ سُہ یُس جنتس منٛز دٲخل گژھِ۔ تۄہہِ چھِ پتہ اللہ تعالیٰ کوٗتاہ کرِ أمِس عطا، یُس جہنم منٛز ٲخری آزاد گژھِ، جنتس منٛز ٲخری دٲخل گژھِ۔ تۄہہِ چھِ پتہ اللہ تعالیٰ کوٗتاہ کرِ أمِس عطا۔ نبی علیہ السلامو فرمو، یُس یہِ دُنیا چھُ، ییٚمہِ دُنیا کھۄتہٕ 10 گُنا زیادٕ، ییٚمہِ دُنیا کھۄتہٕ 10 گُنا زیادٕ۔ بیٚیِس رِوایتس منٛز چھُ، یُس جہنم منٛز ٲخری شخص آزاد گژھِ، أمِس وَنہِ رۄب، میانہِ بندٕ، ژٕ چھُکھ یتھ پٮ۪ٹھ مطمئن، ژےٚ دی اللہ تعالیٰ تیٖژاہ زٔمیٖن، یوٗتاہ زٔمیٖن تہٕ آسمان اوس دُنیاہس اندر۔ یہِ آسہِ ٲخری نفر یُس جہنم منٛز آزاد گژھِ، یوٗت کرِ اللہ تعالیٰ أمِس عطا۔ اللہ تعالیٰ ہس منٛگو أسۍ تہِ، اے عرشٕکہِ آگہٕ، أسۍ تہِ چھِ آمٕتۍ، از کر اسہِ تہِ مغفرت، از کر اسہِ تہِ جنت عطا، یتھ جماعتس کر جنت عطا۔ أسۍ چھِ مشتاق تمہِ جنتٕکۍ۔ رۄبا، یتھ جماعتس دِ سُہ جنت۔ ونن والٮ۪ن، بوزن والٮ۪ن، حاضریٖنن، غائبیٖنن تمامن کرے جنت عطا۔ آمین یا رب العالمین۔ وۄنۍ چھُ سوال، یہِ جنت کٔمِس دی رب العالمین؟ یہِ جنت کٔمِس کرِ اللہ تعالیٰ عطا؟ اگر تۄہہِ مسند احمدٕچ روایت پٔرمٕژ آسہِ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ژورن صفاتن ہٕنٛدۍ حٲمِل انسان، یِمن منٛز ژور صفات آسن، تِمن کرِ اللہ تعالیٰ یہِ جنت عطا۔ ژورن صفاتن ہٕنٛدۍ حٲمِل انسان، اللہ تعالیٰ کرِ تِمن جنت عطا۔ نمبر 1، لمن اطاب الکلام۔ یہِ جنت دی اللہ تعالیٰ تٔمِس، لمن اطاب الکلام، یُس نرمی سان آسہِ گفتگو کران، ییٚمِس نرم زبان آسہِ، ییٚمۍ سُنٛد کلام نرم آسہِ۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم سیرتُک مطالعہ کرنہٕ پتہٕ چھُ پتہ لگان، معلوم سپدان، یِم ہمساے ٲسۍ، تِم ٲسۍ لژھ کران جمع، پتہٕ ٲسۍ نبی علیہ الصلوۃ والسلام سٕنٛدِس حجرِ مبارکس اندر تراوان۔ یہِ روٗد معموٗل یِمن ہمساین ہُنٛد۔ زانٛہہ تہِ چھُنہٕ یِمن واپس جواب دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کیازِ چھِو لژھ لایان میٲنِس حجرس کُن؟ تُہۍ چھِو پننہِ گرِ لژھِ ہٕنٛدۍ ڈیر کران جمع تہٕ میٲنِس حجرس کُن چھِو لایان؟ روایتن منٛز چھُ، زانٛہہ چھُنہٕ یِمن جواب ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم، سوائے أکِس موقعس پٮ۪ٹھ۔ ییٚلہِ یِہٕنٛز زیادتی پننِس انتہاس پٮ۪ٹھ وٲژ، اکہِ دۄہ چھُ پننِس گرِ کِس دہلیزس پٮ۪ٹھ نٮ۪بر درٛامُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے فرموہکھ، میانیو ہمسایو، یہِ کیٛاہ ہمسایہِ گری ہُنٛد حق؟ تُہۍ چھِو پننِس ہمسایس تکلیف دِوان، یہِ چھُنہٕ گژھان جان۔ کلامٕچ نرمی نبی علیہ السلامس، کلام کرنٕچ نرمی رسول کریم علیہ السلامس۔ تِم ییٚلہِ کلام کران ٲسۍ، یہِ کلام اوس یوٗتاہ نرم آسان، امہِ کلام سۭتۍ ٲسۍ لوٗکن ہٕنٛدۍ دِل زینان رسول کریم علیہ السلام۔ کٲنٛسہِ ٲس نہٕ دِل آزٲری گژھان امہِ کلام سۭتۍ کینٛہہ، کٲنٛسہِ ہُنٛد دِل اوس نہٕ امہِ کلام سۭتۍ دُکھان کینٛہہ۔ روایتن منٛز چھُ یہِ تہِ، ثمامہ اوٚنُکھ رٔٹِتھ، اکہِ قبیلُک سردار، ییٚمِس سٮ۪ٹھاہ غروٗر اوس، ییٚمِس سٮ۪ٹھاہ فخر اوس پننہِ سردٲری پٮ۪ٹھ۔ یہِ اوٚن صحابو گرفتار کٔرِتھ تہٕ گوٚنٛڈُکھ مسجد نبویس منٛز أکِس تھمبس، أکِس ستوٗنس۔ نبی علیہ السلامس وٲژ شیٚش، ثمامہ اوٚنُکھ گرفتار کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم آے مسجد نبویس اندر۔ ثمامہن ییٚلہِ نبی علیہ السلام وُچھ، أمۍ تھٲے پننہِ چشمہٕ بند تہٕ سر جُکووُن۔ نبی علیہ الصلوۃ والسلام فرمووُس، ثمامہ، تلہ اکھ نظر دِتھ یتھ رویے مبارکس کُن۔ اکھ نظر وُچھ یتھ رویے مبارکس کُن۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، مےٚ چھُنہٕ یوٗتاہ کٲنٛسہِ ہُنٛد روے ناپسنٛد، یوٗتاہ روے تُہُنٛد چھُ مےٚ ناپسنٛد۔ بہٕ چھُس نہٕ کٲنٛسہِ سۭتۍ تیوٗتاہ بغض تھاوان عربس منٛز، یوٗتاہ مےٚ بغض چھُ تُہُنٛد۔ بہٕ نہ حض وٕچھے چٲنِس رویس کُن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابن کھوٚت بڑٕ طیش أمِس ثمامہ سُنٛد امہِ اندازِ کلام کرُن نبی علیہ السلامس سۭتۍ۔ صحابن فرموو، مہ ؤنۍہوٗس کینٛہہ، ترٛٲیہُن یَلہٕ۔ دوٚیمہِ دۄہہِ آو رسول کریم علیہ السلام، فرموو، ثمامہ، اگر نہٕ ژٕ ایمان تہِ انکھ، اے ثمامہ، کانٛہہ غم چھُنہٕ، تلہ اکہِ پھِرِ وٕچھ تہٕ یتھ رویے انورس کُن۔ اکھ نظر تراونہٕ سۭتۍ کیٛاہ بگڑی ژےٚ؟ اکھ نظر تراونہٕ سۭتۍ کیٛاہ فرق پیٚیی ژےٚ؟ ثمامہ لوٚگ عرض کرنہِ، دوٚپُن، مےٚ چھُ ساروی کھۄتہٕ زیادٕ روے ناپسنٛد تُہُنٛد یا رسول اللہ۔ یوٗتاہ مےٚ تُہُنٛد چھُ روے ناپسنٛد، مےٚ چھُنہٕ یوٗتاہ کٲنٛسے ہُنٛد روے ناپسنٛد۔ بہٕ چھُس نہٕ پسنٛدٕے کران تۄہہِ کُن وٕچھُن۔ نبی علیہ السلام فرموو صحابن، مہ ؤنۍہوٗس کینٛہہ۔ ترٛیٚیمہِ دۄہہِ آے، فرمٲے، ثمامہ، اکھ نظر تراونہٕ سۭتۍ تہِ کیٛاہ گژھِ؟ اکے لٹہِ وٕچھُن یہِ رویے انور تہِ کیُتھ چھُ۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ ووٚن تۄہہِ، مےٚ چھُ تُہُنٛد روے ناپسنٛد، مےٚ چھُنہٕ پسنٛدٕے تُہۍ۔ صحابن فرموو، یہِ ترٛٲیہُن یَلہٕ، کٔرِہُن آزاد۔ ثمامہ ییٚلہِ آزاد کوٚرُکھ، ثمامہ ییٚلہِ نٮ۪بر درٛاو، یہِ اوس چوٗنٛکہِ سردار، أمِس اوس اللہ تعالیٰ ہن بڑٕ فہم دیُتمُت۔ ثمامہ دپان، مےٚ ووٚتھ دِلس منٛز خیال، ثمامہ، ییٖتیٛاہ سخت کلمہٕ، یوٗتاہ سخت کلام نبی علیہ السلامس سۭتۍ، امہِ باوجوٗد دوٚپ یِمو صحابن، أمِس مہٕ ؤلِو کِہیٖنۍ، ترٛٲوہُن یَلہٕ۔ مےٚ کیٛاہ گژھِ اگر بہٕ اکہِ لٹہِ رویے انورس کُن نظر ترٛاوٕ تہِ؟ بہٕ وٕچھِ تہِ یہِ رویے مبارک کیُتھ چھُ۔ ثمامہ کران بیان، بہٕ لوٹیووُس واپس۔ امہِ پتہٕ ییٚلہِ مسجد نبویس منٛز ووتُس، مےٚ وُچھ پننٮ۪ن یارن درمیان تشریف اشرف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ رویے مبارکس کُن نظر ترٲو، مےٚ دِژ رویے مبارکن گوٲہی، ثمامہ، اللہ تعالیٰ سُنٛد چھُم قسم، یہِ روے ہیٚکہِ نہٕ کٲنٛسہِ اپزٲرۍ سُنٛد روے ٲسِتھ۔ یہِ روے ہیٚکہِ نہٕ اپزٲرۍ سُنٛد روے ٲسِتھ۔ یہِ چھُ پٔزیور۔ ثمامہ کران بیان، بہٕ آوُس، بیوٗٹھُس دو زانو۔ نبی علیہ السلامو فرموو، ثمامہ، ژےٚ آزاد کوٚرُکھ، نیر۔ دوٚپُن، ییٚلہِ نہٕ بہٕ آزاد چھُس وۄنۍ یژھان گژھُن، تیٚلہِ چھُہوم کران آزاد۔ وۄنۍ چھُس نہٕ بہٕ آزٲدی یژھنٕے، وۄنۍ چھُو تُہۍ مےٚ آزاد کران۔ فرمووُس، مطلب کیٛاہ چھُ چون؟ عرض کوٚرُن، دوٚپُن، پنُن دستِ مبارک کٔڑِو نٮ۪بر، بہٕ چھُس کلمہٕ پرنہٕ خٲطرٕ تیار۔ اشہد ان لا الہ لمن اطاب الکلام۔ یہِ جنت دی نہٕ اللہ تعالیٰ ہنٛگ منٛگ کٲنٛسہِ۔ یہِ جنت دی تٔمِس رب العالمین، ییٚمۍ سٕنٛدِس کلامس منٛز نرمی آسہِ، یُس کلام سۭتۍ لوٗکن ہُنٛد دِل زینان آسہِ۔ أسۍ چھِ پننہِ کلام سۭتۍ لوٗکن ہُنٛد دِل دُکھاوان۔ أسۍ چھِ پننہِ کلام سۭتۍ پننِس بٲیِس دِل چھلنی کران۔ أسۍ چھِ پننہِ کلام سۭتۍ پننٮ۪ن والدینن دِل کران زخمی۔ پننہِ کلام سۭتۍ چھِنہٕ أسۍ پنُن بوے زخمی کران، پنٕنۍ بیٚنہِ زخمی کران۔ تلوارِ ہُنٛد زخم چھُ بلان، مگر زیوِ سۭتۍ یُس تُہۍ زخم دِیِو، یہِ زخم چھُنہٕ سہل بہل بلان۔ یہِ زخم چھُنہٕ بلان، اتھ چھُنہٕ مرہم یِوان اتھ زخمس۔ اوے فرمووُکھ، ییٚلہِ قیامت بپا گژھِ، یہِ زیو بنہِ سبب، لُکھ یِن بُتھۍ کھکھرِ جہنمس۔ وَهَلْ يَكُبُّ النَّاسَ فِي النَّارِ عَلَى وُجُوهِهِمْ أَوْ قَالَ عَلَى مَنَاخِرِهِمْ إِلَّا حَصَائِدُ أَلْسِنَتِهِمْ۔ زیو بنہِ سبب، لُکھ یِن بُتھۍ کھکھرِ جہنمس۔ یہِ جنت دی نہٕ اللہ تعالیٰ سارنٕے کینٛہہ۔ لِمَنْ أَطَابَ الْكَلَامَ۔ یہِ جنت دی اللہ تعالیٰ تٔمِس، ییٚمِس کلامس منٛز نرمی آسہِ۔ دِیِن اَسہِ اللہ تعالیٰ اَمیُک توفیق۔ نمبر 1۔ نمبر 2، یہِ جنت کٔمِس دی اللہ تعالیٰ؟ وَأَطْعَمُ الطَّعَامَ۔ یہِ جنت دی اللہ تعالیٰ تٔمِس، یُس غریٖبن، مُفلِسن، پتھر پیٚمتٮ۪ن، لاچارن کھیاوان تہٕ چاوان آسہِ۔ یُس پتھر پیٚمتٮ۪ن کھیاوان تہٕ چاوان آسہِ۔ یِتھ پٲٹھۍ أسۍ چھِ وٕچھان سیرتس منٛز، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار۔ فاقگی ہُنٛد شکھنہٕ پاوان رحمت للعالمین۔ خندق کِس موقعس پٮ۪ٹھ آیہِ صحابہ جمع گٔژھِتھ، وٲتۍ ابو بکر صدیقس نِش رضی اللہ تعالیٰ۔ اے ابو بکر رضی اللہ، اسہِ ہسا ستٲو بۄچھِ، أسۍ ہٮ۪کو نہٕ نبی علیہ السلامس ؤنِتھ۔ تَلہٕ سا ژٕے وَن نبی علیہ السلامس، صحابن چھِ بۄچھِ۔ ابو بکر صدیق سُنٛد حیا، تِم آیہِ نبی کریم علیہ السلام سٕنٛدِس خدمتس اندر، ژایہِ حجرہ پاکس منٛز۔ پنُن جامہٕ تُلُکھ تھوٚد، پنٕنۍ قمیٖض تُجُکھ تھوٚد، شِکمس چھِ کٔنۍ گٔنڈِتھ۔ پیغمبر صٲبن ووٚنُس، ابو بکر رضی اللہ، بہٕ چھُس سمجھان، ژٕ یہِ وننہِ چھُکھ آمُت، چٲنۍ مُراد چھُ سمجھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یارا بۄچھِ لٔجا؟ عرض کوٚرُن، اسہِ حض لٔج صحابن بۄچھِ۔ وۄنۍ حض گٔنٛڈ صحابو شِکمن کنہِ۔ فرمووُکھ، تۄہہِ چھا باسان شاید چھُ پانہٕ شِکم سیر محمد رسول اللہ؟ اگر تُہۍ فاقے چھُو، بہٕ چھُسا شِکم سیر؟ پنُن جامے مبارک تُل تھوٚد محمد رسول اللہ۔ فرمووُکھ، صحابو، تۄہہِ چھِ شِکمس اکھ کٔنۍ گٔنٛڈِتھ، شِکمہِ مبارکس چھِ زٕ کنہِ گٔنٛڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حض بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار، فاقگی ہُنٛد شکھنہٕ پاوان رحمت للعالمین۔ انبیاء سٲری چھِ تارک زن نبوت کِس نبس۔ تارکن منٛز ماہتابہ رحمت للعالمین۔ جنت دی اللہ تعالیٰ تٔمِس، وَأَطْعَمُ الطَّعَامَ، یُس لوٗکن کھیاوان تہٕ چاوان آسہِ۔ اَسہِ چھُ مہمان گۄبان، سٲیلہٕ سٕنٛز چھَنہٕ کَتھٕے، سٲیلہٕ سٕنٛز چھَنہٕ کَتھٕے، مُسافِر سٕنٛز چھَنہٕ کَتھٕے، مِسکیٖن سٕنٛز چھَنہٕ کَتھٕے۔ ییٚتہِ چھُ اَسہِ مہمان گۄبان، بٲیِس بوے گۄبان، اولادس مول گۄبان، کورِ موج گۄبان۔ ہمسایہِ چھُ فاقے، یپٲرۍ چھُ ہمسایہِ ترٛیٚیہِ سِنۍ کران کالچن افطار۔ رشتہٕ دار چھُ فاقے، أمِس چھِ ترٛےٚ دۄہ، ژور دۄہ گٔمٕتۍ فاقے۔ یپٲرۍ چھُ بیٛاکھ رشتہٕ دار ژورو سِنیو صُبحن سحری کران۔ وَأَطْعَمُ الطَّعَامَ، لُکھ کھیاوٕنۍ تہٕ چاوٕنۍ۔ ابو ہریرہ کرن بیان کتاب الرقاقس منٛز، امام بخاری اوٚنمُت رحمت اللہ۔ ابو ہریرہ کرن بیان، دپان، مےٚ ٲس اکہِ دۄہ سٮ۪ٹھاہ زیادٕ بۄچھِ۔ بہٕ بیوٗٹھُس سڑکہِ پٮ۪ٹھ۔ بہٕ چھُس سڑکہِ پٮ۪ٹھ بِہِتھ، سونٛچان چھُس، اورٕ گوٚژھ کانٛہہ یُن، سُہ نِیہِ ہے مےٚ گرِ، مےٚ کھیایہِ ہے چاوِ ہے کینٛہہ۔ مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وٕچھ مےٚ پکان ابو بکر صدیق رضی۔ بہٕ گوس واریاہ خۄش۔ مےٚ دوٚپ، ابو بکر صدیق رضی اللہ عنہ چھُ مہمان نواز، یہِ نی مےٚ پنُن گرٕ۔ تِم آیہِ نزدیٖک، مےٚ کوٚر تِمن سوال۔ سوال اوس بہانَے، اصل اوس مےٚ یہِ مقصد، یِم گٔژھۍ مےٚ پانس سۭتۍ۔ ابو بکر صدیق رضی اللہ عنہ دیُت مےٚ سوالس جواب، تِم گٔے رۄخصت۔ میون مُراد سمجھ نہٕ تِمو کِہیٖنۍ۔ وۄنۍ چھُس بہٕ پرٛاران، اورٕ کُس یی؟ اورٕ آو حضرت فاروق اعظم رضی اللہ عنہ۔ مےٚ پرُژھ یِمن تہِ سوال، سوال چھُ بہانَے۔ اصل چھُ مےٚ مقصد، فاروق اعظم گوٚژھ مےٚ پانس سۭتۍ نیُن، مےٚ گوٚژھ کینٛہہ مہمان نوٲزیا کرُن۔ ابو ہریرہ کران بیان رضی اللہ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ تہِ دِوان میٲنِس سوالس جواب، تِم گژھان رۄخصت، میٲنۍ مُرادٕے نہٕ یہِ تہِ سمجھان کِہیٖنۍ۔ وۄنۍ گوس بہٕ زیادَے مایوس۔ مےٚ دوٚپ، ییٚلہِ نہٕ یِتھٮ۪ن جلیل القدر صحابن میٲنۍ مُراد آیہِ سمجھ، وۄنۍ کُس سمجھِ؟ بہٕ چھُس أتھۍ سونٛچس منٛز۔ مےٚ پیٚیہِ دوٗر کُن نظر، مےٚ وُچھ تشریٖف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ گوٚو دِلس منٛز خیال، چھُنہ صلاح نبی علیہ السلامن تہِ کرٕ بہٕ سوال۔ ممکن یِمے کرن مےٚ مہمان نوٲزی، یِمے نِین مےٚ گرٕ، کینٛژھا کھیاون چاون۔ نبی علیہ السلام وٲتۍ مےٚ نزدیٖک۔ امہِ برونٛہہ کہِ بہٕ انہٕ ہا پننہِ زیٚوِ پٮ۪ٹھ سوال، نبی علیہ السلامن ووٚن مےٚ، یا ابا ہر، برٛارِ رچھن والیا۔ مےٚ کوٚر عرض، لبیک و سعدیک۔ فرمٲیِم، پکھ مےٚ سۭتۍ۔ ابو ہریرہ فرماوان، دپان، میانہِ سوال کرنہٕ برونٛہٕے سمجھ میانہِ دلٕچ مُراد رسول کریم علیہ السلام۔ فرمٲیِم، پکھ مےٚ سۭتۍ۔ ابو ہریرہ دپان، بہٕ چھُس پتہٕ پتہٕ پکان رسول کریم علیہ السلامس۔ گرٕ وٲتۍ، گرٕ واجنہِ دیُت دۄدٕ گِلاس۔ یہِ دۄدٕ گِلاس روٚٹ پننِس دستِ مبارکس کٮ۪تھ نبی علیہ السلام۔ فرمٲیِم، یا ابا ہر، اے برٛارِ رچھن والہِ، رٹ یہِ دۄدٕ گِلاس اتھس کٮ۪تھ۔ ابو ہریرہ دپان، بہٕ گوس واریاہ زیادٕ خۄش۔ مےٚ دیُت پنُن دۄدٕ گِلاس رسول کریم علیہ، مگر دۄد چھُ اتھ منٛز یوٗتاہ کم، امہِ سۭتۍ ژلہِ نہٕ مےٚ بۄچھِ کینٛہہ۔ نبی علیہ السلامو فرمو، پانہٕ مہٕ چےٚ کینٛہہ، گۄڈٕ انُکھ پنٕنۍ بٲے تہِ بُلٲوِتھ۔ بٲے ٲسۍ 72، اصحاب صفہ، تِم ٲسۍ تعدادس منٛز 72۔ فرمٲیس، بٲے تہِ انُکھ۔ ابو ہریرہ دپان، شاید اوس یہِ گۄڈٕنیُک موقعہٕ۔ نبی علیہ السلامو ییٚلہِ مےٚ حُکم دیُت، دِل اوس ونان، بہٕ انہٕ ہکھ نہٕ بٲے از بُلٲوِتھ کینٛہہ۔ یہِ دۄد چمہٕ ہا بہٕ پانسٕے یوت، تیٖژ ٲس مےٚ بۄچھِ۔ مگر حُکم دیُت رسول کریم علیہ السلامو، مےٚ أنۍ تِم تہِ بُلٲوِتھ۔ فرمٲیِم، یا ابا ہر، اے برٛارِ رچھن والہِ، دِ یہِ دۄدٕ گِلاس پننٮ۪ن باین۔ مےٚ پِلنوو أکِس بٲیِس دۄدٕ گِلاس، أمۍ چیوٚو، أمۍ پِلنوو بیٚیِس، تٔمۍ تہِ چیوٚو، تٔمۍ پِلنوو بیٚیِس، تٔمۍ تہِ چیوٚو، یوٚتام 72 صحابو یہِ دۄد چیوٚو۔ ٲخٕر کار ووت یہِ گِلاس مےٚ نِش، مےٚ دِژ نظر، گِلاسس منٛز چھُ دۄد باقٕے۔ فرمٲیِم، یا ابا ہر، اے برٛارِ رچھن والہِ، چےٚ وۄنۍ پانس دۄد۔ نبی علیہ السلامو چیوٚو ابو ہریرہ رضی اللہ عنہ دۄد۔ ابو ہریرہ کرن بیان، مےٚ چیوٚو، فرمٲیِم، مزید چےٚ، مےٚ چیوٚو بیٚیہِ، فرمٲیِم، مزید چےٚ، مےٚ چیوٚو بیٚیہِ۔ پتہٕ فرمٲیِم، مزید چےٚ، مےٚ کوٚر عرض، مےٚ درٛاو نمو کِنۍ تہِ دۄد یا رسول اللہ صلی اللہ علیہ وسلم۔ معنہ گوٚو، وۄنۍ چھَنہٕ مےٚ گُنجٲیش چنٕچ۔ وَأَطْعَمُ الطَّعَامَ۔ یُس کھیاوان تہٕ چاوان آسہِ، اللہ تعالیٰ دِیہِ جنت أمِسٕے۔ اللہ تعالیٰ دِیِن اَسہِ تہِ جنت، بیٚیہِ دِیِن اَسہِ توفیق، أسۍ آسوکھ مسکیٖن، محتاج، مسافر، کھیاوان تہٕ چاوان۔ یہِ چھُ عظیٖم عمل، کھیاوٕنۍ تہٕ چاوٕنۍ عمل۔ یہِ چھُ واریاہ عظیٖم عمل۔ یِتھے پٲٹھۍ یہِ جنت کٔمِس دی اللہ تعالیٰ؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، "وأدام الصيام"۔ یتھ چھُ رمضانس سۭتی تعلق۔ "وأدام الصيام"۔ یہِ جنت دی اللہ تعالیٰ تِمن، یِم ماہِ رمضان کٮ۪ن روزن ہُنٛد اہتمام آسن کران۔ آز چھِ أسۍ روزٕ گۄبان۔ أڑۍ چھِ انان ڈاکٹرن نِش پرسکرپشن بنٲوِتھ، نُسخہٕ بنٲوِتھ، دپان، "بہٕ نہ حظ ہٮ۪کہٕ روزدار روٗزِتھ۔" یہِ چھُ بہانہٕ آسان، یہِ چھُ ایکسکیوز آسان۔ بہٕ نہ حظ چھُس دَرنٕے، بہٕ نہ حظ چھُس ہٮ۪کان روزٕ تھٲوتھٕے، مےٚ حظ بۄچھِ لگان زیادٕ، ہے مےٚ حظ گیوٗر یِوان۔ "وأدام الصيام"۔ میانہِ بایہِ، اللہ تعالیٰ ہن دیُت نَے ییٚمہِ ؤریہِ رمضان، کِہیٖنۍ چھُکھ نہٕ زانان، نَیہِ ؤریہِ دِیہ رمضانس اللہ تعالیٰ واتنہٕ کِنہٕ کِہیٖنۍ۔ پرُس آسہِ یِن ییٚتھۍ مسجد شریفس منٛز، ییٚتھۍ 21مِس شبس پٮ۪ٹھ واریاہ مسلمان تۄہہِ سۭتۍ شریٖک۔ ییٚمہِ ؤریہِ چھِنہٕ اَسہِ سۭتۍ کینٛہہ، تِم گٔے اَسہِ نِش جُدا۔ ییٚمہِ ؤریہِ چھِ أسۍ شبس منٛز موجوٗد، نَیہِ ؤریہِ آسوا أسۍ 21مِس شبس منٛز، کِہیٖنۍ چھِنہٕ زانان۔ کٕہٕنۍ گارنٹی نہٕ، کٕہٕنۍ ضمانت نہٕ۔ کر یی اللہ تعالیٰ سٕنٛدِس منادی سٕنٛدِ طرفہٕ ناد، اَسہِ چھُ لبیک کرُن۔ أسۍ ہٮ۪کو نہٕ اِنکار کٔرِتھ اللہ تعالیٰ سٕنٛدِس نادس، اَسہِ چھُ رۄب سٕنٛدِس نادس پٮ۪ٹھ لبیک کرُن۔ سُہ ناد کر آسہِ، کٕہٕنۍ چھُنہٕ زانان۔ "لا يستأخرون ساعة ولا يستقدمون"۔ ییٚلہِ سُہ ناد چھُ رۄب سٕنٛدِ طرفہٕ یِوان، نہ چھُ سُہ اکھ پٔہر پتھ یِوان، نہ چھُ اکھ پٔہر برونٛہہ یِوان۔ مُقرر وقتس پٮ۪ٹھ یی اللہ تعالیٰ سٕنٛدِ طرفہٕ ناد اَسہِ اور اَسہِ چھُ یہِ دُنیا ترٛاوُن۔ واریاہ آسن تِم، یِم ییٚمہِ ؤریہِ تہِ آسن تیٲری کران اوترٕ تام۔ ماہِ رمضان چھُ یِنہٕ وول، افطٲری منٛز آسو شریٖک، سحری منٛز آسو شریٖک، شبن منٛز آسو شریٖک۔ دِژٕکھ نا اللہ تعالیٰ ہن مۄہلت کینٛہہ؟ تُہۍ وٕچھِو پننٮ۪ن گرن ہٕنٛز حالت۔ پرُس اوس مول تہِ افطٲری منٛز شریٖک آسان، موج تہِ، بیٚنہِ تہِ، بوے تہِ۔ ییٚمہِ ؤریہِ چھُنہٕ مول اَسہِ سۭتۍ کینٛہہ، موج چھَنہٕ کینٛہہ۔ افطٲری چھِ، سحری چھِ میٲنِس گرس منٛز، مول چھُنہٕ کینٛہہ، بیٚنہِ چھَنہٕ کینٛہہ، بوے چھُنہٕ کینٛہہ۔ واریاہ گُزرے یِم ؤری۔ کرُکھ لرِ لرِ جنت عطا، کرُکھ غریقِ رحمت، کرُکھ قبر پُرنوٗر، کرُکھ لحد پُرنوٗر۔ رۄبا، اَسہِ تہِ کر مغفرت۔ رۄبا، یتھ جماعتس کر مغفرت۔ رۄبا، حاضریٖنن کر مغفرت۔ رۄبا، غائبیٖنن کر مغفرت۔ رۄبا، مقصدٕے چھُ سون جمع گژھنُک۔ یتھ جماعتس کرکھ ژٕ مغفرت، حاضریٖنن تہٕ غائبیٖنن کرکھ مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کرکھ مغفرت۔ آمین یا رب العالمین۔ الہی چھم ندامت تئی خجالت، پشیماں چھُس سزاوارِ ملامت۔ گدا سی صدا بوزُم کریما۔ وعدٕ چھُ رسول کریم علیہ السلام کوٚرمُت۔ ابن ماجہس منٛز چھِ روایت۔ فرمووُکھ، رمضان کہِ پرٛٮ۪تھ رٲژ اندر تہٕ رمضان کِس پرٛٮ۪تھ اختیارس پٮ۪ٹھ اللہ تعالیٰ لچھِ بدٮ۪ن، کرور بدٮ۪ن گۄناہ گارن گردن کرن آزاد از نارِ جہنم۔ رۄبا، روزدر تہِ ٲسۍ، کوتٲہی آسن گٔمژٕ، تتھ چھُنہٕ کٕہٕنۍ شک۔ کمزوری آسن روزمٕژ، ممکن چھُ اسہِ آسن نہٕ رٕتۍ پٲٹھۍ تگمٕژ روزٕ تھاوٕنۍ، مگر اے عرشٕکہِ آغا، اے عرشٕکہِ آغا، ژٕ چھُکھ معاف کرن وول، ژٕ چھُکھ رحمان رۄب، ژٕ چھُکھ رحیٖم رۄب۔ "إن تعذبهم فإنهم عبادك"۔ اگر ژٕ اسہِ عذاب تہِ دِیکھ، تیٚلہِ تہِ چھی پننی بندٕ۔ رۄبا، تیٚلہِ تہِ چھِ چٲنی بندٕ۔ یہِ جبیٖن چھُنہٕ ژےٚ ورٲے جُکیومُت زانٛہہ کٲنٛسہِ برونٛہہ کنہِ۔ یِم اتھٕ چھِنہٕ ژےٚ ورٲے کٲنٛسہِ ہٕنٛدِس دربارس منٛز وُنیُک تام تھوٚد ؤتھمٕتۍ۔ ژےٚ چھی کران زارٕ پار۔ گدا سی صدا بوزُم کریما، مُدا سوزُم خداوندِ رحیما۔ مےٚ چٲنی برات سٲیِل چھُس برس تل۔ ژےٚ چھُتھ پانے کوٚرمُت اعلان، "یا عبادی الذین اسرفوا علی انفسہم"۔ اتھ چھُ آلوس منٛزٕے شفقت، نتہٕ چھُ گۄناہ گار۔ نتہٕ چھِ عیب دار، نتہٕ چھِ خطا کار۔ تالہِ پٮ۪ٹھ برابر کھۄر نۄٹھس تام گۄنہو سۭتۍ بٔرِتھ، مگر آلوس منٛزٕے چھِ شفقت۔ یا عبادی، میانیو بندو، الذین اسرفوا علی انفسہم، یِمو وُنیُک تام جانن پٮ۪ٹھ ظُلم کوٚر، لا تقنطوا من رحمت اللہ، أسۍ چھِنہٕ ہرگز تہِ چانہِ رحمت نِش نااُمید۔ اَسہِ چھِ سٲرٕے اُمیدٕے ژےٚ سۭتۍ وابستہٕ۔ مےٚ چٲنی برٛاتھ سٲیِل چھُس برس تل۔ یِکوَٹہٕ منٛگہوس دِتم دا دِن دوا مُشکِل کرُم حل۔ واریاہ آسن یتھ مجلس منٛز بیمار، ہسپتال چھِ نزدیٖک، اتہِ تہِ آسن واریاہ بیمار۔ کر تِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ واریاہ آسن مجلس منٛز ضروٗرت مند، حاجت مند۔ کینٛہن چھِ تِتھۍ عجیٖب حاجت آسان، تِم چھِنہٕ بیٚین ہٮ۪کان ؤنِتھ تہِ کِہیٖنۍ۔ تِم چھِنہٕ والدینن ہٮ۪کان ؤنِتھ، گرٕ بٲژن ہٮ۪کان ؤنِتھ۔ پریشٲنی، أڑۍ چھِ قرضن ژٔٹِتھ، رۄبا، أڑۍ چھِ قرضن پتھر ترٛٲومٕتۍ، پریشٲنیو پتھر ترٛٲومٕتۍ، بیمار دٲری پتھر ترٛٲومٕتۍ۔ اے عرشٕکۍ آغا، قرض دارن کر قرضس نکھوت، قرض دارن کر قرضس نکھوت۔ قرض چھُ کمر جُکاوان، ذلیل کران، بے عزت کران۔ رۄبا، واریاہو چھُ دُہُک درخواست کوٚرمُت۔ یِمن قرض دٲری چھُ نال ووٚنمُت۔ رۄبا، کر تِمن نکھوت قرض دٲری۔ رۄبا، کر تِمن قرض دٲری نکھوت۔ اے عرشٕکۍ آغا، واریاہن چھِ جٲیز حاجت، کر تِمن روا۔ واریاہن چھِ جٲیز حاجت، کر تِمن روا۔ کارٕبٲری لحاظ چھِ واریاہ پریشان۔ أڑۍ چھِ پریشان کٔرمٕتۍ أمۍ چیٖزن۔ رۄبا، کر تِہنٛدِس تجارتس برکت۔ رۄبا، کر تِہنٛدِس تجارتس برکت۔ اے عرشٕکۍ آغا، واریاہن چھِ تِم مسٲیِل درپیش، کٲنٛسہِ چھِنہٕ ہٮ۪کان ؤنِتھ ژےٚ سوا۔ واریاہن چھِ تِتھۍ مسٲیِل درپیش، کٲنٛسہِ چھِنہٕ ہٮ۪کان ؤنِتھ ژےٚ سوا۔ ژٕ چھُکھ زانان، کیٛازِ ژٕ چھُکھ رۄب۔ ژےٚ چھُتھ اعلان کوٚرمُت، ولا رطب ولا یابس الا فی کتاب مبین۔ خۄشکی اندر، تری اندر چھنہٕ کانٛہہ عمل گژھان سۄ یۄس نہٕ میٲنِس علمس اندر۔ پنہٕ ؤتٕر تہِ چھُنہٕ کُلہِ پٮ۪ٹھ ہِلان کینٛہہ، سُہ چھُ میٲنِس علمس اندر۔ پنہٕ ؤتٕر تہِ چھُنہٕ کُلہِ پٮ۪ٹھ ؤسۍ پٮ۪وان کینٛہہ، تہِ تہِ چھُ میٲنِس علمس اندر۔ سٲنۍ پریشٲنی چھِ چٲنِس علمس اندر، سٲنۍ مُشکِلات چھِ چٲنِس علمس اندر، سٲنۍ تکلیٖف چھِ چٲنِس علمس اندر۔ یِم اَسہِ أنٛدٕرۍ تکلیٖف چھِ، یِم اَسہِ نیٚبٕرۍ تکلیٖف چھِ، تِم چھِ چٲنِس علمس اندر۔ آغا، از کر سٲنۍ تِم تکلیٖف دوٗر، از کر سٲنۍ تِم مُصیٖبت دوٗر، از کر سٲنۍ سۄ پریشٲنی دوٗر، از کر سٲنۍ جٲیز حاجت روا۔ رۄبا، واریاہ کورِ مٲلۍ چھِ یتھ مجلسہِ اندر، یِمن کمر چھُ جُکیومُت امہِ پریشٲنی سۭتۍ، کورِ گٔے بالغ۔ کٲنٛسہِ چھِ ترٛےٚ کورِ، کٲنٛسہِ چھِ ژور کورِ، مےٚ چھِ زٕ کورِ پانس۔ مُمکِن تۄہہِ منٛز آسن ترٛےٚ کٲنٛسہِ، ژور کٲنٛسہِ، پانٛژھ کٲنٛسہِ۔ حالات تہِ چھِنہٕ تِم وٕنکیٚس کینٛہہ، حالات تہِ چھِ بڑٕ کٔشیٖر۔ کورِ مٲلِس چھُ بٕجر یِوان جوٲنی منٛز، یہِ چھُ بٕجرس پٮ۪وان جوٲنی منٛز، أمِس چھُ غم بٕڈراوان جوٲنی منٛز۔ کورٮ۪ن ہُنٛد غم، کورٮ۪ن ہُنٛد تکلیٖف۔ اے عرشٕکۍ آغا، اے عرشٕکۍ میٲنہِ آغا، کر کورِ مالٮ۪ن پردٕ پوش، کر گوٚبرٕ مالٮ۪ن پردٕ پوش۔ رۄبا، کر سانٮ۪ن کورٮ۪ن پردٕ پوش، کر سانٮ۪ن ماجٮ۪ن پردٕ پوش۔ اے عرشٕکۍ آغا، کر سانٮ۪ن گرٕ والٮ۪ن پردٕ پوش۔ سانٮ۪ن جوانن کر عزتس رٲچھ۔ جوانو، پننِس عزتس کٔرِو حفاظت۔ ژۄپٲرۍ چھِ فتنہٕ، سٲری چھِ، سارے کوٗشِش چھِ جوانن پٮ۪ٹھ یِوان کرنہٕ۔ تمام آزمٲیشن منٛز چھُ جوان یِوان گُزارنہٕ کہِ کُنہِ پٲٹھۍ گوٚژھ یہِ پننہِ دیٖنہٕ نِش ہٹُن، پننہِ اسلام نِش ہٹُن۔ یہِ گوٚژھ کُنہِ پٲٹھۍ نبی علیہ الصلوۃ والسلام سٕنٛدِ طریٖقہٕ نِش ہٹُن، صحابن نِش گوٚژھ یہِ کُنہِ پٲٹھۍ دوٗر سپدُن۔ پننِس دیٖنس کٔرِو رٲچھ، پننِس اسلامس کٔرِو رٲچھ، پننِس اسلامس کٔرِو رٲچھ، پننِس منہجس کٔرِو رٲچھ، پننِس طریٖقس کٔرِو رٲچھ، پننِس نہجس کٔرِو رٲچھ۔ اللہ تعالیٰ کٔرنو تُہنٛزن جوٲنین حفاظت، اللہ تعالیٰ تھٲینو تُہنٛز جوٲنی بے داغ۔ یہِ جنت کٔمِس دی اللہ تعالیٰ؟ یہِ جنت دی اللہ تعالیٰ تٔمِس، وَأَدَامَ الصِّيَامَ۔ ماہ رمضان چہِ روزٕ تھٲمژٕ آسہِ، ییٚمۍ رۄبس منٛگہٕ منٛگ کٔرمٕژ آسہِ، ییٚمۍ رۄبس بڑِ ناد لویمُت آسہِ، یِتھ پٲٹھۍ أسۍ تہِ چھِس ناد لایان، مےٚ چٲنی برٛاتھ سٲیِل چھُس برس تل، دِتم دا دِن دوا مُشکِل کرُم حل۔ امیٖرس چھا روا دکہٕ دیُن فقیرس۔ أسۍ چھِ سٲیِل چانہِ دربارٕکۍ، فقیٖر چانہِ دربارٕکۍ۔ اللهم أنت الغني ونحن الفقراء۔ ژٕ چھُکھ بادشاہ، أسۍ چھِ فقیٖر، اَسہِ کیٛاہ حیثیت چھُ رۄبا ژےٚ برونٛہہ کنہِ؟ پیغمبر صٲب ٲسۍ سرِ مبارک تراوان، پتہٕ ٲسۍ دپان، رۄبا، ژٕ چھُکھ غنی تہٕ بادشاہ، فقیٖر گداگر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ فقیٖر رۄبا چٲنِس دربارس منٛز۔ اسہِ مہٕ دِ دکہٕ، اسہِ مہٕ کڑ از خٲلۍ کینٛہہ۔ رۄبا، سٲنۍ اتھٕ مہٕ لوٹاو خٲلۍ واپس کینٛہہ۔ از کر ییٚتی اسہِ مغفرت، از کر ییٚتی سانٮ۪ن گۄنہن مغفرت۔ اے رۄبا، ییٚمہِ مجلس برونٛہہ برونٛہہ کر سٲنۍ بٔڑۍ تہٕ لۄکٕٹۍ گۄناہ معاف۔ آمین یا رب العالمین۔ امیرس چھا روا دکہٕ دیُن فقیرس؟ امیرس دکہٕ دیُن شوٗبیا غریبس؟ فقیرا مفلسا بے کس غریبا، مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بد نصیبا؟ وأدام الصيام۔ جنت دی رۄب تِمن یِم رمضان چہِ روزٕ تھاوِ، یِمن منٛگُن تگہِ، یِمن رۄبس زارٕ پار کرُن تگہِ۔ اور ژوٗرِم فرمو رسول اللہ صلی اللہ علیہ وسلم، وصلى بالليل والناس نيام۔ جنت چھُنہٕ یوٗت سستہٕ کینٛہہ، ژۄچہِ ؤرِس مےٚ یاد تھٲیِو۔ یہِ جنت دی اللہ تعالیٰ تٔمِس، یُس تَمہِ ساتہٕ آسہِ بیدار گژھان، ییٚلہِ لُکھ آسن آسان آرامس۔ یُس تَمہِ ساتہٕ آسہِ بیدار گژھان، مصلیٰ آسہِ ترٛاوان، رۄبس آسہِ منٛگ منٛگ کران، رۄبس آسہِ زارٕ پار کران، ییٚمہِ ساتہٕ تمام لُکھ آسن آسان آرامس۔ یہِ آسہِ رٲژ سٕنٛدِس مٔنٛزمِس حصس منٛز ؤتھِتھ اللہ تعالیٰ ہس زارٕ پار۔ اور یقین مٲنِو تُہۍ، اتھ دُعاہس منٛز چھُ واریاہ زیادٕ اثر۔ اتھ دُعاہس منٛز چھُ واریاہ زیادٕ اثر، یہِ دُعا چھُ مؤثر آسان۔ یُس رٲژ سٕنٛدِس مٔنٛزمِس حصس منٛز یی کرنہٕ، نبی علیہ الصلوۃ والسلامو کوٚر بیان، اللہ تعالیٰ چھُ نزول کران آسمانِ اولیٰہس پٮ۪ٹھ۔ امہِ پتہٕ چھُ پننٮ۪ن بندن کُن مخاطب سپدِتھ پننٮ۪ن بندن فرماوان، میانیو بندو، تۄہہِ چھا کٲنٛسہِ حاجت ضروٗرت؟ رۄب کرٮ۪س حاجت روا۔ أسۍ چھِنا حاجت مند سٲری؟ أسۍ چھِنا سٲری حاجت مند؟ اللہ تعالیٰ کٔرِن سٲنۍ حاجت روا۔ رۄب چھُ پننٮ۪ن بندن مطالبہٕ یورے کران، تۄہہِ منٛز چھا کانٛہہ حاجت مند؟ حاجت منٛگہِ مےٚ، بہٕ کرس حاجت روا۔ یُس امہِ ساتہٕ بیدار آسہِ، پتہٕ منٛگہِ رۄبس پنُن حاجت، رۄب چھُ تٔمِس حاجت روا۔ اور کتابن منٛز چھِ یِم چیٖز درٕج۔ مےٚ ووٚن اوترٕ تہِ أکِس جایہِ خطبس منٛز، تۄہہِ تہِ ونہو بہٕ۔ ریسنٹلی پوٚر مےٚ أکِس کِتابہِ منٛز أکِس صاحبہٕ سُنٛد واقعہ۔ یہِ چھُ لیکھان، دپان، ہے، بہٕ ہسا چھُس ریڈٕ موٚزوٗر۔ بہٕ ہسا آوُس اکہِ دۄہ دُپہرن، شامن پنُن گرٕ، کامہِ پٮ۪ٹھ تھٔکِتھ پھٔکِتھ۔ ییٚلہِ بہٕ پنُن گرٕ ووتُس، مےٚ نہ لٔب پنٕنۍ گرٕ واجِنۍ اتہِ، نہ لٔبٕم پنٕنۍ بٔچی۔ مےٚ کوٚر ہمساین نِش معلوٗم، ہے، میٲنۍ گرٕ واجِنۍ، میٲنۍ بٔچی۔ تِمن مُتعلق کوٚر مےٚ دٔریافت، تِمو دوٚپ، ہے، بٔچی آوُے ژےٚ دۄہلہِ گیوٗر، سۄ حظ پیٚیہِ ہاسپِٹل والٕنۍ، سۄ چھِ ہاسپِٹل ایڈمِٹ۔ یہِ شخص دپان، ہے، دُہٕچ تھکاوٹ کتہِ روزِ مےٚ یاد؟ بہٕ لاریوس یِتھے پٲٹھۍ، چپنہِ پٮ۪ٹھٕے، بوٗٹس پٮ۪ٹھٕے ووتُس ہاسپِٹل۔ اتہِ لٔب مےٚ پنٕنۍ بٔچی بیڈس پٮ۪ٹھ، أمِس ڈاکٹر کران علاج۔ یہِ شخص چھُ کران بیان، دپان، امہِ پتہٕ نیوٗس بہٕ ڈاکٹرن پانس سۭتۍ پننِس کمرس منٛز، ژٕ کیٛاہ واتیس؟ دوٚپمَس، بہٕ حظ چھُس أمِس مول، بہٕ حظ چھُس أمِس مول۔ دوٚپنم، فوری طور کر ژٕ اکہِ بڑِ رقمُک انتظام، قریباً قریباً 30 لچھ رۄپیہِ۔ چانہِ بٔچی چھُ دِلس سُراخ، أمِس چھُ فوری طور آپریشن کرُن۔ یہِ شخص چھُ کران بیان، دپان، زن تہِ پیوٚو میٲنِس کمرس پٮ۪ٹھ پہاڑ پٮ۪ٹھ۔ بہٕ چھُس سونٛچان، یِم 30 لچھ رۄپیہِ کتہِ انہٕ بہٕ؟ یہِ ارینجمنٹ کتہِ گژھِ؟ بہرحال، امہِ پتہٕ ؤتھۍ أسۍ، أسۍ آیہِ گرٕ۔ نہ چھِ مےٚ امہِ دۄہ نِندٕر یِوان، نہ چھِ مےٚ بیٚیہِ دۄہ نِندٕر یِوان، نہ چھِ مےٚ بیٚیہِ دۄہ نِندٕر یِوان۔ مُسلسل گُزرے واریاہ رٲژ، مےٚ چھِنہٕ آرام یِوان۔ مےٚ چھِ اکھ نظر أمِس پننہِ بٔچی کُن پٮ۪وان، اکھ نظر چھِ أمِس بٔچی کُن پٮ۪وان، اور ذہنس منٛز چھُم خیال یِوان کہِ بہٕ کیٛاہ کرٕ، مےٚ کُس پلزِ، مےٚ کُس دِیہِ یہِ رقم؟ حق چھُ بیٚیہِ یی، ییٚمِس نہٕ پرتیٖت یتھ زمانس منٛز آسہِ، تٔمِس چھُنہٕ رِشتہٕ تہِ پتہٕ وقتس پٮ۪ٹھ مدد دِوان، تٔمِس چھُنہٕ سادن تہِ کانٛہہ۔ ییٚتہِ چھِ پرتیٖتس سلام، آسنس سلام۔ اگر انسانس کینٛہہ چھُے نہٕ، أمِس چھُنہٕ سنان تہِ کٕہٕنۍ، نہ چھُ أمِس کُن توجہ دِوان کٕہٕنۍ۔ ییٚتہِ چھُ رشتہٕ تہِ تی، ییٚتہِ چھُ رشتہٕ تہِ تٔمۍ سٕے سۭتۍ، ییٚمِس نِش کانٛہہ چیٖز آسہِ، ییٚمِس نِش وقتی طور کینٛہہ حاجت نیرِ۔ خاندرن پٮ۪ٹھ تہِ چھِ أسۍ اکثر وٕچھان، سُہ رشتہٕ چھُ نظر اندازٕے گژھان یُس کمزور آسہِ۔ سُہ ہمساے گژھِ نظر اندازٕے خاندرس پٮ۪ٹھ تہِ، نکاحن پٮ۪ٹھ تہِ، عام مجلسن منٛز تہِ۔ یِم بِچارٕ غریٖبٕے آسن، یِم کم پاے آسن، تِمن چھُنہٕ پرٛژھان تہِ کٕہٕنۍ۔ یہِ شخص ونان، أمِس بچی ہٕنٛدِس رویس کُن چھِ مےٚ نظر پٮ۪وان، مےٚ چھُ جگر ژھٮ۪نان سیوٚد۔ ٲخٕر یہِ چھُ محبت مٲلِس تہٕ کورِ درمیان آسان۔ دپان، ییٚلہِ واریاہ رٲژٕ گُزرے، مےٚ چھُنہٕ کِہیٖنۍ یِوان دٮ۪ماغس منٛز، کانٛہہ خیالٕے چھُنہٕ مےٚ دٮ۪ماغس منٛز یِوان، بہٕ کیٛاہ کرٕ؟ دپان، مےٚ دوٚپ، مےٚ کتھ چھُ دٔچھِنۍ کھووُر گژھُن؟ اکہِ دۄہ ووٚتھُس بہٕ رٲژ ہٕنٛدِس مٔنٛزمِس حصس منٛز، ووتُس مسجد شریفس منٛز، یۄس أتی سڑکہِ قریب ٲس مسجد۔ وضو بنووُم تہٕ ژاوُس اندر، چھُس اللہ تعالیٰ ہس ودان ودان زارٕ پار کران۔ اے عرشٕکۍ آغا، سُہ کوٹھ کوٚت گژھِ؟ مےٚ کُس پلزِ؟ مےٚ کُس دِیہِ؟ یہِ شخص چھُ ونان، بہٕ چھُس واریاہ ودان، بہٕ چھُس رۄبس سٮ۪ٹھاہ زیادٕ زارٕ پار کران۔ أتھۍ اثناہس منٛز ترٛوو بیٚیہِ صاحبن کٔمۍ تام مسجد دروازٕ، أمۍ تہِ بنوو وضو، یہِ تہِ ژاو مسجد منٛز۔ ییٚلہِ یہِ مسجد منٛز دٲخل گوٚو، یہِ چھُ أکِس کوٗنس منٛز نٮ۪ماز پران، بہٕ چھُس بیٚیِس کوٗنس منٛز ودان ودان اللہ تعالیٰ ہس زارٕ پار کران۔ أمۍ پجہِ زٕ رکعت، أمۍ پھِر سلام، یہِ گوٚو نٮ۪مازِ نِش فارغ، یہِ آو مےٚ نِش، سلام کٔرٕن۔ دوٚپُن، ہے بایا، مےٚ وَن تہٕ ژےٚ کیٛاہ حالت چھِ، ژٕ کیٛازِ یوٗت ودان؟ خٲر چھا؟ أمِس ووٚن مےٚ، مےٚ دوٚپُس، ہے، ژٕ کیٛاہ کرکھ میٛٲنۍ حالت بوٗزِتھ؟ تس کوٹھس چھُ بٔنِتھ آمُت، بہٕ چھُس اللہ تعالیٰ ہس توے زارٕ پار کران۔ یہِ لوٚگ مےٚ وننہِ، ہے، مُمکِن چھُ میانہِ ذٔریعہٕ ہیٚکی ژےٚ کینٛہہ مدد گٔژھِتھ، ژٕ وَن ژےٚ کیٛاہ ضروٗرت چھُ؟ دپان، ٲخٕر کار أمۍ کوٚر مےٚ واریاہ اصرار، دوٚپُن، کم از کم بوجی تہِ گژھی ہلکہٕ، دِلہٕ پٮ۪ٹھ یُس یہِ بار چھُ، یہِ گژھی ہلکہٕ، اگر مےٚ سۭتۍ توتہِ یہِ پنٕنۍ کتھ شیئر کرِ۔ مُمکِن بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ، مگر تیٚلہِ تہِ وَن کیٛاہ دٔلیٖل۔ مےٚ ووٚن أمِس، مےٚ دوٚپُس، یِتھ پٲٹھۍ چھُ مسلہٕ، مےٚ گٔے بٔچی بٮ۪مار، مےٚ چھُ یوٗتاہ رقم لگان۔ دوٚپُن، أمۍ پوٚر الحمدللہ۔ دوٚپ مےٚ، بس یُتُے چھا رقم لگان، یُتُے چھُ یہِ ضروٗرت، ییٚتی پرٛٲرۍ زِ۔ دپان، یہِ صاحب ووٚتھ تہٕ درٛاو، منٛزٕ گُزریو کینٛہہ ٹایم، 10 منٹ، 20 منٹ، یہِ آو واپس، أمۍ تُلۍ یِم پونٛسہٕ تہٕ کٔرِن مےٚ حوالہٕ۔ بہٕ چھُس حیرانگی ہٕنٛدیو نظرو أمِس وٕچھان، ہے، ژٕ کَتہِ پٮ۪ٹھ چھُکھ؟ ژٕ کُس چھُکھ؟ نہ زانہِ ہٮ۪م، نہ زانَکھ۔ یہِ لوٚگ مےٚ وَننہِ، دوٚپنَم، ہے، بہٕ چھُس ییٚمے علاقُک روزَن وول، بہٕ چھُس پھلٲنۍ بوٚڑ انڈسٹریلسٹ، پھلٲنۍ انڈسٹری سا تہِ میٲنۍ، پھلٲنۍ انڈسٹری سا تہِ میٲنۍ۔ بہٕ لوٚگُس أمِس وَننہِ، ژٕ کِتھ پٲٹھۍ وٕنکیٚس مسجد منٛز؟ پونٛسہٕ رَٹَے ژےٚ بہٕ، مگر گۄڈٕ وَن تہٕ مےٚ وٕنکیٚس کِتھ پٲٹھۍ ژٕ مسجد منٛز؟ یہِ لوٚگ مےٚ وَننہِ، دوٚپنَم، ہے، اللہ تعالیٰ سُنٛد قسم چھُے پوٚز، بہٕ آوُس آز کامہِ پٮ۪ٹھ تھٔکِتھ پھٔکِتھ ووتُس گرٕ، مےٚ یُتھُے بیڈَس پٮ۪ٹھ آرام ترٛوو، زَن تہِ لٔگۍ تَس کوٹھَس کٔنٛڈۍ، مےٚ آو نہٕ آرامٕے۔ بہٕ ووٚتھُس، مےٚ دوٚپ، چھُنہ صلاح، بہٕ یِمہٕ توٚتام تھوڑا بہت گاڑِ منٛز چکرا کٔرِتھ یَپٲرۍ بازر کُن۔ گٲڑۍ کٔڑٕم گرِ، درٛاوُس، ییٚتہِ وٕچھُم سڑکہِ پٮ۪ٹھ یَتھ مسجد روشنی۔ مےٚ دوٚپ، کُس تام چھُ مسجد منٛز، یُتھ بہٕ سڑکن نژٕ، بازر نژٕ، تیُتھ آسہٕ بہٕ مسجد منٛزٕے، بہٕ پرٕ نٮ۪ماز۔ وۄنۍ چھُ مےٚ فِکرِ تران، اصل اوٚنُس بہٕ اللہ تعالیٰ ہن چانے موٗجوٗب یَتھ مسجد منٛز۔ یہِ اوس انتظام اللہ تعالیٰ سُنٛد۔ بہٕ آوُس اننہٕ یوٚتام، اصل اوٚنُس بہٕ اللہ تعالیٰ ہن۔ بہانہٕ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، بہٕ اوٚنُس اللہ تعالیٰ ہن یوٚتام۔ امہِ پتہٕ چھُ یہِ پنُن وِزٹِنگ کارڈ کڑان، أمِس کران حوالہٕ، رٹ سا۔ اگر بیٚیہِ پیوٚوُے ضروٗرت، یتھ نمبرس پٮ۪ٹھ، یتھ ایڈرسس پٮ۪ٹھ وٲتۍ زِ۔ أمِس تہِ اوس ایمان مضبوٗطٕے، أمۍ پِلنووُس واپس، دوٚپنس، تیٚلہِ کتھ چھِ مےٚ چٲنِس ایڈرسس پٮ۪ٹھ یِنٕچ ضروٗرت؟ ییٚلہِ مےٚ بیٚیہِ ضروٗرت پیٚیہِ، تیٚلہِ یِمہٕ بہٕ بیٚیہِ یوٚت، بہٕ لاہہِ بیٚیہِ رۄبس ناو۔ یِتھ پٲٹھۍ ژٕ تٔمۍ آز سوٗزُکھ، تَمہِ ساتہٕ تہِ کرِ سُہ پانے انتظام۔ تَمہِ ساتہٕ کرِ سُہ پانے انتظام۔ سُہ کرِ پانے چارٕ۔ یہِ جنت دی اللہ تعالیٰ تٔمِس، یُس تَمہِ ساتہٕ بیدار گژھان آسہِ، ییٚلہِ لُکھ آسن آسان آرامس۔ یہِ آسہِ رۄبس زارٕ پار کران، یہِ آسہِ منٛگہٕ منٛگ کران۔ نبی علیہ السلامو فرموو، رۄب چھُ پننٮ۪ن بندن مخاطب سپدِتھ ناد لایان، بندو میانیو، اگر کٲنٛسہِ حاجت چھُ ضروٗرت، منٛگِن حاجت کٔرِتھ رۄب۔ چھا تۄہہِ منٛز کانٛہہ یُس بیمار شفا منٛگہِ رۄبس، رۄب سوزِ شفا؟ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ چھا تۄہہِ منٛز کانٛہہ ضروٗرت مند پنٕنۍ ضروٗرت منٛگہِ مےٚ، بہٕ کرس ادا؟ اللہ تعالیٰ کرِ أمِس یہِ ضروٗرت ادا۔ یہِ جنت میلہِ تٔمِس یُس رٲژ ہٕنٛدِس مٔنٛزمِس حصس منٛز بیدار گٔژھِتھ چشمہٕ پننہِ نرم آسہِ کران اور اللہ سبحانہ و تعالیٰ ہس زارٕ پار کران آسہِ۔ اسہِ تہِ چھُ موقعہٕ۔ یِم شب یِن، 21 یی، 23 یی، 25 یی۔ أسۍ کرو، اصل چھُ اسہِ مقصد اللہ تعالیٰ رٲضۍ کرُن۔ اصل چھُ اسہِ مقصد رۄبس زارٕ پار کرُن۔ تُہۍ انفرٲدی کٔرتو، اجتمٲعی کٔرتو، یِتھ پٲٹھۍ پِلوٕ تِتھ پٲٹھۍ اللہ تعالیٰ منرٲیِو۔ اللہ تعالیٰ ہس کٔرِو زارٕ پار۔ جبرائیل علیہ السلام چھُ فرماوان، رۄب چھُ یوٗت مہربان، ییٚمہِ ساتہٕ فرعون اللہ تعالیٰ ہن ہلاک کوٚر، جبرائیل علیہ السلام کران بیان، دپان، مےٚ تُج میٚژِ مۄٹھ، سۄ ترٛٲو مےٚ أمِس ٲسس منٛز، امہِ پتہٕ لوٚگُس بہٕ فرعونس ژٮ۪لہٕ دِنہِ۔ کیازِ؟ فرعونس کیازِ میٚژ ترٛاونہٕ ٲسس منٛز، پتہٕ آیہِ ژٮ۪ل دِنہٕ؟ جبرائیل علیہ السلام دپان، مےٚ اوس رۄب سٕنٛدِس رحمتس پٮ۪ٹھ یوٗتاہ زیادٕ بھروسہٕ، اگر فرعونن امہِ ساتہٕ تہِ معٲفی منٛگہِ، رۄب کرِ ہا أمِس معاف۔ امہِ ساتہٕ تہِ بخشے اللہ تعالیٰ أمِس۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھے۔ سٲنۍ سٲری خطا کرِ انشاءاللہ رۄب معاف۔ سٲنۍ سٲری تقصیٖر کرِ اللہ تعالیٰ معاف، انشاءاللہ المستعان۔ جنت خٲطرٕ چھِ محنت کرنٕچ ضروٗرت۔ أسۍ کرو سٲری انشاءاللہ پننہِ پننہِ آیہِ کوٗشش۔ رمضان یِیہِ، رمضان گُزرِ سانہِ زندگی منٛز۔ بہتر چھُ کہِ یُس وقت اسہِ میلیو، یہِ وقت چھُ غنیمت زٲنِتھ اللہ تعالیٰ رٲضۍ کرنٕچ کوٗشش کرُن۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس اندر سارنٕے۔ واریاہ صاحبو چھُ سوالِ دُعہُک درخواست کوٚرمُت۔ أسۍ منٛگو اللہ تعالیٰ ہس، رۄبا تِہنٛدٮ۪ن بٮ۪مارن کر شفا، سانٮ۪ن بٮ۪مارن کر شفا۔ اگر تۄہہِ یاد آسہِ، 4 یا 5 ؤری برونٛہہ اوسُس بہٕ ییٚتھۍ سٹیجس پٮ۪ٹھ جمعہ کِسٕے موقعس پٮ۪ٹھ دُعا کران۔ مےٚ چھِ گرِ پنٕنۍ بٕڑٕ موج بٮ۪مار، 5 ؤری ہٮ۪تھ أکسٕے جایہِ۔ رۄبا کر تس تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا، دائمہ کرُس عطا۔ باقٕے بٮ۪مارن سان، حاضریٖنن منٛز یِم بٮ۪مار تِمن سان۔ اگرچہِ أسۍ جسمٲنی بٮ۪مار آسو، رۄبا روحٲنی بٮ۪مار چھِ، کر سانٮ۪ن روحن شفا، کر سانٮ۪ن روحن شفا۔ رب العالمینہ، عزیٖز جٲیز حاجت تٔمِس کر روا۔ یِم تٲجر پیش تِہنٛدِس تجارتس برکت۔ دٔچھِنۍ کھووُر چھِ مےٚ پنٕنۍ کینٛہہ بٲے دُکاندار نظرِ گژھان، اللہ تعالیٰ کٔرِنۍ یِہنٛدِس تجارتس برکت، تُہنٛدِس تجارتس دِیِن رۄب برکت۔ اے اللہ، از ییٚمِس یہِ پریشٲنی تٔمِس کر دوٗر، ماجو ہمشیرو منٛز ییٚمِس یہِ پریشٲنی تٔمِس کر دوٗر، میانیو کوریو منٛز ییٚمِس یہِ پریشٲنی تٔمِس کر دوٗر، میانیو بُزرگو منٛز ییٚمِس یہِ پریشٲنی تٔمِس کر دوٗر۔ رۄبا سانٮ۪ن جوانن کر حفاظت، یِہنٛدِس ایٖمانس کر حفاظت، ییٚتہِ مُسلمان تتہِ کرُکھ حفاظت۔ عرب و عجم تھاوُکھ مُسلمان پننِس حفظ و امانس اندر۔ عرب و عجم کر مُسلمانن پنٕنۍ رٲچھ، عرب و عجم کر مُسلمانن پنٕنۍ رٲچھ۔ اسلامس پٮ۪ٹھ چھو تۄہہِ پتہٕے، ژۄپٲرۍ چھُ وٕنکیٚس اوٚنٛگُج تُلنمٲیی گژھان۔ اگر کانٛہہ اوٚنٛگجہ تُلان چھُ، سُہ چھُ تُلان اسلامس پٮ۪ٹھ۔ کر اسلامس پنٕنۍ رٲچھ، کر مُسلمانن پنٕنۍ رٲچھ، کر سانٮ۪ن حرمینن پنٕنۍ رٲچھ، کر سانٮ۪ن حرمینن پنٕنۍ رٲچھ۔ مکس کر رٲچھ، رۄبا مدیٖنس کر رٲچھ، اسلٲمی حکمرانن کر پنٕنۍ حفاظت، اسلٲمی حکمرانن کر پنٕنۍ حفاظت۔ یتھ مُسلمان مُلکس منٛز مُسلمان حکمران، تٔمِس کر پنٕنۍ رٲچھ۔ رب العالمین تھٲیِن اَسہِ ہدایتس پٮ۪ٹھ، رب العالمین تھٲیِن اَسہِ ہدایتس پٮ۪ٹھ۔ خٲر و عافیت خٲطرٕ چھُ أکۍ صاحبن ڈایلسس سینٹر خٲطرٕ 100 رۄپیہِ دیُتمُت۔ امہِ علاوٕ چھُ دُعایہِ شفا خٲطرٕ زٔڈی پورہ پٮ۪ٹھ بچہٕ سٕنٛدِ دُعایہِ شفا خٲطرٕ 2000 رۄپیہِ، دُعایہِ خٲر و عافیت خٲطرٕ 860 رۄپیہِ۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد یہِ نذران قبوٗل، کٔرِنۍ یِہنٛدٮ۪ن بٮ۪مارن شفا، أمِس سٲنِس بچس تہِ کٔرِنۍ اللہ تعالیٰ شفا۔ ییٚمۍ یہِ رقم چھُ دُعایہِ خٲر خٲطرٕ دیُتمُت، اللہ تعالیٰ کٔرِنَس خٲر عافیت عطا، رب العالمین کٔرِنۍ اَسہِ تہِ خٲر عافیت عطا۔ بہٕ چھُس گُزٲرِش تۄہہِ سارنٕے ادبن کران، تُہۍ چھِو سٲری زانان، اَسہِ چھُ مدرسہ ابن تیمیہ ییٚتہِ چلان، ییٚتہِ سٲنۍ نو نِہال چھِ قرآن و سنتٕچ تعلیٖم حٲصِل کران، قرآن و سنت کہِ نوٗرٕ سۭتۍ چھِ تِم منور گژھان۔ اگر چھُ تۄہہِ معلوٗم آسہِ کہِ سکوٗل چھُ اَسہِ ییٚتٮ۪ن سلفیہ مسلم انسٹیٹیوٹ کہِ ناوٕ اکھ عظیٖم الشان سکوٗل چھُ اَسہِ پنُن ییٚتٮ۪ن، تَمِکۍ کینٛہہ طالبہِ علم چھِ اَتہِ مدرسہ ابن تیمیہس منٛز پران۔ الحمدللہ، دِل چھُ خۄش گژھان تِہنٛز تجویٖد وٕچھِتھ، تِہُنٛد قرآن کوٗتاہ چھُ تِمن یاد۔ اَسہِ چھِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ بچہِ یِمن اکھ اکھ زٕ زٕ پارٕ چھِ یاد، یہِ چھِ اَمے درسگُہُک دین، اَمے درسگُہٕچ محنت۔ زٕ رکعت پرنہٕ پتہٕ انشاءاللہ رۄب سٕنٛدِ فضلہٕ سۭتۍ تہٕ تُہنٛدِ تعاونہٕ سۭتۍ زٕ رکعت پرنہٕ پتہٕ کرو امہِ درسگاہ خٲطرٕ تہِ انشاءاللہ چندٕ جمع۔ اللہ تعالیٰ کٔرنو پنٕنۍ حفاظت تۄہہِ سارنٕے۔ اللہ تعالیٰ تھٲینو سارنٕے پننِس حفظ و امانس اندر۔ رۄب کٔرنو پنٕنۍ رٲچھ تہٕ رفاقت۔ سانٮ۪ن ادارن تھٲیِن اللہ تعالیٰ سلامت۔ سانٮ۪ن جماعتن، سٲنِس یتھ جماعتس تھٲیِن اللہ تعالیٰ سلامت۔ مسجد انتظامیہس تھٲیِن اللہ تعالیٰ سلامت۔ سلفیہ فاؤنڈیشن چھُ واریاہ کٲم کران، بٔڑِس پیمانس پٮ۪ٹھ کٲم کران، سکوٗل تہِ چلاوان، ڈایلسس سینٹر تہِ چلاوان۔ لُکھ چھِ اکثر ونان، تُہۍ کیٛاہ چھِو کنٹریبیوٹ کران سوسایٹی؟ مےٚ چھُ باسان، سون بوٚڑ کنٹریبیوشن چھُ، اگر أسۍ وٕچھو، سُہ گوٚو ہیلتھ سیکٹرس منٛز، ڈایلسس سینٹر، ایجوکیشن سیکٹرس منٛز سلفیہ مسلم انسٹیٹیوٹ اکھ عظیٖم الشان ادارٕ۔ یہِ چھِ الگ کتھ، تُہۍ کوٗتاہ لون چھِو پتہٕ پننٮ۪ن یِمن سکوٗلن بران۔ پتہٕ چھِ بٔڑۍ دعویٰ آسان، سٲنۍ بچہِ حظ گٔے خراب، مورلی نہ حظ چھِ یِم بوٗسٹ گژھنٕے۔ سُہ چھُ اَسہِ پتہٕ سمجھ یِوان، پتہٕ کوٗتاہ لول چھُو تُہۍ بران۔ از چھُ موقعہٕ، پنٕنۍ بچہِ أنِہوکھ داخلہٕ، نِیِو اَتہِ مدرسہ ابن تیمیہس منٛز، سلفیہ مسلم انسٹیٹیوٹس منٛز۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس اندر تُہۍ سارنٕے، رۄب کٔرنو رٲچھ رفاقت تمام مُسلمانن، کٔرِن اللہ تعالیٰ یہِ شب سٲنِس حقس منٛز قبوٗل۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ سانٮ۪ن ذمہ دارن تھٲیِن اللہ تعالیٰ سلامت، یتھ جماعتس تھٲیِن اللہ تعالیٰ سلامت۔ یِتھ پٲٹھۍ صدر صٲبن ابتداہس منٛز گُزٲرِش کٔر، مہربٲنی کٔرِتھ نہ چھُ لایو کرنٕچ کانٛہہ ضروٗرت، امہِ سۭتۍ چھِ مسٲیِل سانہِ خٲطرٕ واریاہ زیادٕ بنان۔ اگر کٲنٛسہِ ویڈیوگرافی کٔر تہِ، یہِ ویڈیو تھٲوِ سُہ پانس نِش محفوٗظ، توٚتام یوٚتام نہٕ آفیشل صدائے حق نیٹ ورکس پٮ۪ٹھ یہِ ویڈیو اپلوڈ گژھِ، تمہِ پتہٕ چھُ تۄہہِ سارنٕے اجازت آسان۔ أسۍ چھِ کانٛٹ چھانٛٹ کٔرِتھ ویڈیو کلپ برونٛہہ کُن ترٛاوان، تاکہِ مسٲیل نہ گژھن جماعتس، نہ گژھن أمِس فردس پانس، نہ گژھِ سانہِ سۭتۍ کٲنٛسہِ تکلیف اور نہ گژھِ کٲنٛسہِ ہٕنٛدِ سۭتۍ اَسہِ تکلیف۔ اللہ تعالیٰ تھٲوِنو حفاظتس اندر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔